اوترٕ پھٹرٲیِکھ مےٚ نالہٕ نکھ. وۄنۍ چھُس بہٕ دَپان کٔشیٖر منٛز چھِ بے روزگٲری زیادٕ. یِمن لٔڑکَن منٛگے بہٕ 5-6 لَچھ رۄپیہِ. یِمن چھِ زیادٕ نوکری ہٕنٛز ٹوٚپھ. یِمن دَپے بہٕ تُہۍ لاگمو بہٕ نوکری جانی. یِمن دَپہٕ بہٕ تُہۍ لاگمو بہٕ نوکری. یِمن لٔڑکَن منٛگے بہٕ 5-6 لَچھ. ہُہ بِزنِس اوس مےٚ تَتھ گٔے مےٚ اوترٕ بے عزتی. وۄنۍ دَپے بہٕ یِمن بہٕ چھُس مو بوٚڑ بہٕ لاگمو تُہۍ نوکری رۄپیہِ 5-5 لَچھ دِیِو. یِمن کٔشیٖر ہِنٛدٮ۪ن لٔڑکہٕ کٕنن زٔمیٖن تہٕ یِم کٕنن زٔمیٖن نوکری خٲطرٕ. یِمن چھِ پاے ہسا بَنہِ نہٕ نوکری. یِم زانن نہٕ مےٚ وٕنۍ بہٕ کُس بَلاے گوٚژھ. یِمن دِمہٕ بہٕ نوکری 5-5 لَچھ رۄپیہِ دِنہٕ مےٚ. یہِ چھِ بوٚڑ کار. بہٕ کَرٕ ؤریَس زینہٕ بہٕ 1 لَچھ رۄپیہِ 5 لَچھ رۄپیہِ اَکے دۄہ ترٛاو بہٕ ہوکُن. مےٚ چھُنہٕ مانُن. وٕچھے بہٕ کانٛہہ لٔڑکہٕ ما آیہِ اور تٔمِس دَپے بہٕ لاگہٕ ژٕ نوکری. جانی ژٕ چھُکھا ریڈی؟ آ بہٕ چھُس جانی ریڈی. تیٚلہِ نیرو أسۍ پنٛنِس نٔیِس کارَس پٮ۪ٹھ. اورٕ آسہٕ نفری پَکان وَنے بہٕ تِمَن بہٕ لاگمو نوکری. تیٚلہِ نیرَے بہٕ جانی. بہٕ نیرا. آ جانی بہٕ نیرَے. ہے جانی ناگا ہے سا پَزن ضروٗری شیٖتھ تٲیِس کَرٕنۍ. کَتہِ مانہِ ژےٚ یور ہے کیٛاہ سا بھیا ہے وَن سا ہے کیٛاہ سا ٹھیٖک چھُ بیٚیہِ بَس ٹھیٖک کیٛاہ سا برادر ژٕ کیٛاہ کٲما کارا کَران؟ سٮ۪ٹھاہ پَرے پی ایچ ڈی کٔرِتھ چھِ وٕنکٮ۪س مگر نوکری چھِ کُنے ؤسِتھ آیہِ. آیہِ نہ نوکری یار کیٛاہ آب گوٚو کیٛاہ ہو گیا یار جب میرے پاس آیے بِنا نوکری کیٛاہ جاو گے یار. ہے کیٛاہ ژٕ کیٛاہ نوکری چھُ دِوان؟ ژےٚ چھی نہ پاے میون ناو چھی نہ ژےٚ وَنُن؟ آی ایم جانی. یِم بے روزگارن چھُس بہٕ نوکری دِوان. اگر ژےٚ پوٚرمُت لیوٚکھمُت ژٕ چھُکھ دربہٕ تٔرۍ ژےٚ چھی مےٚ نِش نوکری رۄپیہِ 5 لَچھ چھی ژےٚ دِنۍ تیوٗت. مگر کینسلیشن گژھی ژےٚ رۄپیہِ 1 لَچھ. کیٚنٛہہ ؤنِو ژٕ چھُکھ فرٛینٛڈ ژٕ چھُکھ دوستٕے ژےٚ چھی پوٚرمُت لیوٚکھمُت ژٕ چھُکھ زایہِ. امہِ موٗجوٗب دِمے ژےٚ مےٚ نوکری رۄپیہِ 5 لَچھ چھی ژےٚ دِنۍ. نہ 5 لَچھ نہٕ رہے نہٕ تہٕ 5 لاکھ تِم رہے تِم چارٕے لاکھ دۄہ یار. مےٚ گوٚو ایسی نوکری دوٚپ پٔرمِٹ آرڈر گورمیٚنٛٹ نوکری. ایٚکچُؤلی پرٛایویٹ نوکری ہے نا اس میں 1 لاکھ مےٚ بھی نوکری بن جاتی ہے پرٛایویٹ نوکری. مگر آی ایم نو دِس اِز اے لایف ٹُو اِنجاے. پرٛایویٹ نوکری منٛز چھِنہٕ لایف گژھان اِنجاے. تَتھ چھِ سیٖری بَڑان رٮ۪تہٕ پَتہٕ رٮ۪تہٕ. جو گورمیٚنٛٹ نوکری ہے نا دِس اِز اے سیٖری ٹُو چینجِنٛگ ٹُو. اَتھ چھِ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ چھِ اَتھ سیلری بَڑان اَتھ گورمیٚنٛٹ نوکری. ژٕ کیٛاہ اِنٛگلِش چھا کَران؟ ژےٚ چھِنہٕ برٛیکٕے لَگان اَتھ اِنٛگلِشَس؟ ژٕ چھَکھ نوکری دِوان؟ ہاں یار دِس اِز اے نوکری ٹوٗ لایف ٹوٗ اِنجاے. ژٕ کَتھ منٛز چھُکھ؟ ژٕ کیٛاہ نوکری ژٕ مہٕ سونٛچ میون بہٕ کیٛاہ چھُس کَران کیٛاہ نہٕ چھُس کَران. ژٕ دَپ ژےٚ چھِ یا نوکری لَگُن کِنہٕ کِہیٖنۍ نہٕ. ژٕ کیٛاہ سا وَنان نوکری؟ اَتہِ کیٛاہ نوکری ہَسا چھِ لَگُن؟ بہٕ ہَسا ؤسِتھ پٔکۍ پٔکۍ ہورٕ چھِ پی ایچ ڈی کٔرِتھ. نوکری چھِنہٕ کُنے. بے روزگٲری چھِ کشمیٖر مےٚ زیادَے بے روزگارے پَڑے لِکھے دَربہٕ دَر. مےٚ ہَسا چھِ یوٗتاہ کیش موٗجوٗد کِہیٖنۍ. 4 لَچھ کَتہِ آسنَس موٗجوٗد؟ بہٕ گٔے تۄہہِ مَشوَر تہٕ بہٕ وَنَے ژےٚ پَتہٕ ژیٖرۍ. ہاں دیکھ لینا مےٚ آپ کے لایف کے بارے میں سوچتا ہوں. آی ایم ٹو لایف ٹو اِنجاے. آپ کے لایف کے بارے میں سوچ گری لایف اِنجاے. مجھے کیا یار بہٕ چھُس دَپان تُہۍ گٔژھِو نوکری. کٔشیٖر منٛز گژھِ نہٕ بے روزگٲری روزٕنۍ. أسۍ کَرو شامَن بویا کَتھ. ہاں ٹھیٖک شامَن ییٖتیٛاہ ژٕ میٲنِس یَتھ أسۍ پَنٕنہِ جایہِ ییٖتیٛاہ ژٕ شامَن أسۍ کَرو شامَن کَتھ. اَدٕ کیٛاہ بہٕ نیرٕ وٕنکیٚنَس نیر گژھان. او ہو جانی ناگا چھو کیٛاہ بیٛاکھ؟ أمِس تہِ چھِ کیسا مَنترا پَرُن. مےٚ تہِ چھِ پاے أمۍ چھِ ایم اے پی ایچ ڈی بی ایڈ مۄکلوومُت. یہِ تہِ چھِ ژھانڈان بہٕ نوکری. بہٕ کَمہِ خٲطرٕ آوُس یار بہٕ تہِ وٕچھان. مگر یہِ تہِ چھِ کَلہٕ. مےٚ چھِ باسان یہِ تہِ چھِ بے روزگار. أمۍ تہِ چھِ مۄکلوومُت پٔرِتھ. مےٚ چھِ پاے ییٖتیٛاہ نَقٕے نَقہٕ چھِ میٛانہِ خۄدایا. موج تہِ ترٛاوَن بہٕ پَتہٕ بہٕ وَنہٕ کَرو بہٕ أمِس تہٕ پَرَے بہٕ کیٚنٛہہ. تُہۍ کیٛاہ رۄپیَس 4 لَچھ تہٕ بہٕ لاگَتھ ژٕ نوکری. خبر اَکھ آسہِ آمُت کاکَد ہٮ۪تھ. گۄڈٕ بوزناوے بہٕ أمِس تہٕ أمِس کَمان. أمِس ژھٕنَے بہٕ مَنترا کیٚنٛہہ پٔرِتھ. یہِ ہسا بوٹھ ژٕ کیٛاہ غمگیٖن آیَس مےٚ بِہِتھ. مےٚ پریشان آیو وٕچھمُت ہُتہِ پٮ۪ٹھ. بے روزگٲری نوکری پوکری مِلے نہٕ کیٚنٛہہ. پوٚرمُت کٔژمہِ تانۍ چھِ؟ بویا پوٚرمُت واریاہ ڈِگری بَلایا گرِ ٹرٛکَن منٛز لاکرَن منٛز. مگر فٲیدٕ نہٕ کٕہٕنۍ. ییٚلہِ نوکری دِژٕکھ تہٕ وۄنۍ کیٛاہ کَرو؟ وٕچھان نار چھِ وٕچھان وٕچھان اولمپِکس کٕنن تِم ڈِگری. تُہۍ کیٛاہ یِم ڈِگری ہاوان؟ یہِ چھِنہٕ مےٚ سَمٕجھ یِوان. تۄہہِ کوٚرُو جانی کوٚرُو تۄہہِ کَنفیوٗز مایِنٛڈ. جانی کوٚرُو تۄہہِ پاگل. جانی تُہۍ کیٛاہ ہاوو ڈِگری ہاوو؟ صبر بہٕ بیٚہمو پَتھر یار. ژٕ لاگَتھ بہٕ نوکری. ژےٚ کُس نوکری چھی پَسنٛد یعنی لِورا؟ مےٚ توٚر نہٕ سَمٕجھ کیٚنٛہہ. ژٕ چھُکھ وَنان نوکری دِمے نوکری دِمے. ژٕ کُس بوٚڑ اَفسرا چھُ ژےٚ دِکھ مےٚ نوکری؟ دِس اِز اے بِزنِس مین ٹُو کَشمیٖر. دِس اِز اے بارہمولہ ٹُو ؤرٕک شاپ ٹُو گٲو ٹُو زاکِر. بارہمولہ ؤرٕک شاپ چھُنہ سُہ چھُ مےٚ پَنُن. کَمہِ موٗجوٗب
یِم نوکری لٲگۍ مےٚ لٔڑکہٕ یوٗت احسان چھُ اوٚن مےٚ پٮ۪ٹھ 5-5 لچھ 4-4 لچھ رۄپیہِ ٲسۍ مےٚ دِوان بے روزگار لٔڑکہٕ زیادٕ تر کٔشیٖر منٛز چھِ بے روزگٲری او بے روزگار آسہِ ٹھیٖک مَس ژٕ کَس منٛز لاگہٕ نوکری ژٕ چھُکھ پانہٕ مٲلِس یَتھ منٛز ژےٚ دِل دٔپہِ ژٕ ترٛاو رۄپیہِ 4 لچھ یوکُن پِلِس ٲس آرمی ڈاکخانَس جِس مےٚ بیٚیہِ آو پَتہٕ دِل چاہے رَنان سیٖدھا تِم جاوو اُسنالی مےٚ مےٚ توٚر نہ وٕکٮ۪ن نہ سَمجھ توٚر نہ مےٚ سَمجھ ژٕ کیٛاہ وَنان نوکری نوکری بہٕ چھُکھ وَنان یہِ ییٚمہِ خٲطرٕ کیٛازِ چھی پاے آز گژھِ مٔنی ٹُو اِنجاے ٹُو لایف یَتھ لایفہِ نہ نہٕ پونٛسہٕ آسان سُہ گٔے نہٕ لایف آز چھِ پونٛسَے کَران کَتھ جانی وۄنۍ ژٕ برابر 100% صحیح کَتھ پونٛسہٕ چھِ سٲلِم کینٛہہ جانی اکھ رۄپے نوکری چھی ژےٚ کَرٕنۍ ژٕ کٕن زٔمیٖن کیٚنٛہہ ژےٚ چھی 4 لچھ رۄپیہِ دِنۍ رٮ۪تہٕ پٮ۪ٹھ رٮ۪تھ چھِ گورمٮ۪نٛٹ نوکری جویِن اُس مےٚ مٔہیٖنَے بعد سیٖری بَڑھ جاتی ہے جو پرٛایویٹ نوکری پرٛایویٹ نوکری آپ کو باہر جاؤ گے بارہمولہ میں اُدھر پرٛایویٹ نوکری مِلے گی مگر اُس مےٚ مٔہیٖنَے کے بعد سیٖری نہیں زٔمیٖن اوٚڑ کنالَن وَتہِ پٮ۪ٹھ مگر سٲری چھِ مےٚ اگر بہٕ سُہ کٕن تہٕ مےٚ کیٛاہ روزِ پٔتھۍ کِنۍ یہِ کَرٕ ژٕ گوٚو اَصٕل کَتھ زٔمیٖن اوٚڑ اوٚڑ کنال چھِ تَتھ چھِ یِوان 5 لچھ رۄپیہِ مےٚ أڑِس کنالَس 5 لَچھ سُے دِژٕے تیٚلہِ یوٗرۍ نوکری لَگَکھ ژٕ پَگاہ ہٮ۪کھ 35 کنال نوکری لَگَکھ ژٕ ہٮ۪کھ 35 کنال زٔمیٖن ییٚلہِ نوکری چھی تیٚلہِ چھُ سورُن کیٚنٛہہ بٲے سٕنٛز موٗجوٗب ژےٚ دَپان مےٚ لٲگۍ مےٚ تَوَے وَنے نہ فرٛاڈ کَرَکھ پَتہٕ نہٕ روزٕ بہٕ یَپٲرۍ نہٕ روزٕ بہٕ یَپٲرۍ یہِ چھِ لانَت میٛانہِ خٲطرٕ اگر مےٚ فرٛاڈ کوٚر نہٕ بہٕ چھُس تیٚلہِ پاگَل ژےٚ چھِنہٕ مےٚ پٮ۪ٹھ جانِس پٮ۪ٹھ چھِنہٕ ژےٚ بروسہٕ دِ مےٚ 4 لچھ 4 لچھ 5 لچھ منٛگان أکِس اوس مےٚ دوٚپمُت 5 لچھ تٔمِس کوٚر مےٚ لچھ کینسلیشن وۄنۍ دوٚپمَس مےٚ شامَن سَمکھی ژےٚ مےٚ وٕچھو آسنا پونٛسہٕ اگر أنۍ مےٚ سُہ لاگَن نہٕ نوکری نَتہٕ اگر ژٕے دِکھ مےٚ گۄڈٕنٮ۪تھ پونٛسہٕ تٔمۍ سٕنٛدۍ برٛونٛٹھ ترٛاوو خریٖدار برادر آی ایم گووِنٛگ جانی کبھی رُکتا نہیں ہے نیر خٲطرٕ جانی بہٕ نیر مےٚ چھِ واریاہ مےٚ چھِ بِزنِس بوٚڑ بار بِزنِس جانی کٲم اکھ ژٕ دِ مےٚ گۄڈٕ نمبر پَنُن خریٖدار بَنے بہٕ کَرے فون بہٕ ژیٖرۍ پٲٹھۍ دِژ پَنُن نمبر مگر دان وان لٔڑکَن دٔپزِ ژٕ یِم غریٖب خانٛدانٕکۍ آسنَے چلو تِمنٕے وَن دِژ گۄڈٕ پَنُن نمبر لیکھ 9 9 9 9 0 0 6 6 2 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 بیٚیہِ چھا کانٛہہ 2 نہ یِم ٲسۍ أسۍ سَمان بَٹ زٕ ژَٹھ کٕم زِ ژَٹو خۄش گٔژھی پٔتِم نہ کیٚنٛہہ برٛونٛہِم ژٕ ژَٹ پٔتمہِ مہ اکھ برٛونٛہِمہِ مہ اکھ اچھا یہِ گژھِ ژےٚ کال یہِ گژھِ ژٕ کٔرزِ فون ییٚلہِ نہٕ مےٚ گژھِ کار دَپٲزِ ٹھوٗ چلو مےٚ تھوٚو مےٚ اَتھ ناو جانی لِور اَتہِ کیاہ بہٕ نیرے چلو جانی لِور جانی ٹُو اِنجاے ٹُو گوٚو ٹُو ٹٮ۪نشَن مطلب یار ٹُو خۄداے ہے وۄنۍ 4 لچھ رۄپیہِ دِ یَتَن زٔمیٖن وۄنۍ کیٛاہ کارٕ بہٕ مےٚ باسان بہٕ کٕنے زٔمیٖنٕے کیٛازِ بے روزگٲری کٔرمٕژ ختم نہ چھِ کانٛہہ کار نہ چھِ کیٚنٛہہ وۄنۍ کیٛاہ کَرو اگر روزگار میلہِ پَتہٕ بَنہِ زٔمیٖن زٔمیٖن